مگر ییٚمہِ ؤری میوٗل خۄداے سُنٛد ہدایت خدمت گٲری کرنہِ گژھُن شُمال، جنوٗب، مشرق تہٕ مغرب۔ تسُنٛد پٲغام تہٕ عیسیٰ سُنٛد لول بٲگراونہِ۔ تہٕ گوٚو سون سفر شروٗع میانہِ قصبہٕ سینٹ لوئس، مسوری پٮ۪ٹھٕ لوٚت لوٚت، یُس وۄنۍ دُنیاہَس منٛز زٕ تِہٲیی حصن منٛز پھٔہلیومُت چھُ۔ سانیو دوستو تہٕ مددگارن ہٕنٛدِ مدتہٕ سۭتۍ أسۍ چھِ پرٛٮ۪تھ قومس، پرٛٮ۪تھ شہرس، پرٛٮ۪تھ دۄہ عیسیٰ سُنٛد تعلیٖم واتناوان۔ کِس نِشانس نزدیٖک واتن وٲلۍ جنجر تہٕ مےٚ سۭتۍ ہیٚکہِ جویس مایر منسٹری ہٕنٛدِس تواریٖخس سمجھِتھ تہٕ دُنیاہس منٛز حصہٕ دٲری زٲنِتھ۔ خٲر، یتھ پروگرامس منٛز چھُ ژٕ پرٛٮ۪تھ ساتہٕ خۄش آمدید چھکھ ژٕ پٔزۍ پٲٹھۍ۔ شُکریہ، یور یُن چھُ پسند، اتھ مُتعلق بولُن چھُ سٮ۪ٹھاہ جان، کیازِ کہِ تۄہہِ بٲگروو خۄداے سُنٛد کرُن پوٗرٕ تواریٖخ سان۔ تُہنٛزِ زندگی، ڈیو سٕنٛز زندگی تہٕ منسٹری ہُنٛد بجر چھُ اتھ سۭتۍ جُڑمُت۔ یہِ چھُ سارنٕے خٲطرٕ حوصلہٕ دِنہٕ وول۔ پٔزۍ پٲٹھۍ، أسۍ ٲسۍ سٲرسٕے دُنیاہس کٮ۪ن مددگارن ہُنٛد مول سونٛچان، پٔزۍ پٲٹھۍ، یِم زن خۄداے سُنٛد حصہٕ یِتھ پٲٹھۍ چھِ بنان۔ اسہِ سوٗنٛچ زِ تِمن پزِ یہِ زانُن۔ مگر زانان چھِو، کینٛہہ مددگار ناظریٖن آسن تِم تہِ، یِم زن میانہِ مُقدس کِتابہِ ہٕنٛدِس ریاضس منٛز آمٕتۍ آسن۔ مےٚ اوس 35 ؤرین پتہٕ ووٚنمُت زِ بہٕ ٲسٕس پرٛٮ۪تھ بوموارِ دۄہ راتھ پننہِ گرِ مُقدس کِتابہِ ہُنٛد ریاض کرناوان۔ پتہٕ تِمن 5 ؤرین کِس دورس منٛز 2.5 ؤری پتہٕ ووٚنُکھ دوٚیمِس دوستہٕ سٕنٛدِ گرِ کرنہٕ خٲطرٕ ووٚنمُت، یُس زن از سٲنِس دٔرِس منٛز چھُ۔ میانہِ تعلیٖمہِ ہُنٛد تٲکیٖد چھُ ٹائپ کران تہٕ سلیبس چھِ ٹھیٖک ٹھاک تھاوان۔ مےٚ کوٚر کِتھ پٲٹھۍ سٮ۪ٹھاہ کالس تہٕ أکِس ؤرِس تام کوٚر نہٕ کِہیٖنۍ۔ تہٕ پاک بناون وول اوس حٲران کرن وول ؤری، زانان چھِو، میون یہِ خواب ما چھُ پوٚز؟ خۄداے ما گوٚو ناراض؟ تہٕ پتہٕ میٖج مےٚ سینٹ لوئس کِس چرچس منٛز کٲم، زانان ہٕنٛز چھُ مشہوٗر منسٹری ہٕنٛز شروٗعات کٔر مےٚ۔ تہٕ 5 ؤرِیو پتہٕ گٔے مےٚ دِلس منٛز چاہت تہٕ زانان چھِو، تتہِ ٲسٕس بہٕ خۄش، مگر دوٚیمٮ۪ن لوٗکن تام تہِ ٲسٕس واتُن یژھان۔ تہٕ مےٚ کوٚر فٲصلہٕ زِ خۄداے یوٚتام نہٕ بوزِ، توٚتام تھاوٕ نہٕ بہٕ یہِ روز دُعا گژھِ قبوٗل تہٕ جلدی کر ختم۔ خۄدایَن بوٗزنم ونان، منسٹری ہٮ۪تھ گژھ شُمال، جنوٗب، مشرق تہٕ مغربس کُن گژھ یہِ منسٹری ہٮ۪تھ۔ خٲر، شہرس نٮ۪بر میون اجنبی آسُن اوس اکھ مسلہٕ۔ تہٕ بہٕ گٔیَس أکِس لۄکٹِس شُرۍ سٕنٛدۍ پٲٹھۍ سینٹ لوئس مشرق، سینٹ لوئس مغرب، سینٹ لوئس جنوٗب تہٕ سینٹ لوئس شُمول تام۔ یہِ ووٚنوٕ تہِ کوٚروٕ۔ ؤریَس منٛز کٔرٕم اکھ لۄکٕٹ مجلس تہٕ پتہٕ وٲژٕس ٲٹھن ریڈیو سٹیشنن تام، اکہِ ساتہٕ ٲٹھن ریڈیو سٹیشنن تام، تہٕ پتہٕ وٲتۍ أسۍ تِمن جاین تام، یوٚتام وٲتِتھ أسۍ ہٮ۪کو، تہٕ تتہِ ٲسۍ اجلاس کران۔ تہٕ تتہِ پٮ۪ٹھ ہیوٚت پھٔہلُن۔ اسہِ چھِ بس حوصلہٕ دیُن یژھان زِ لۄکُٹ شروٗعات سپدن وٲلِس دۄہس مہٕ کٔرِو نفرت۔ زانان چھِو، تُہۍ چھِو تتہِ تہٕ یہِ کران چھِو، سُہ ہیٚکہِ تیوٗت کم ٲسِتھ من مُطٲبِق تہٕ خۄداے سُنٛد تُہنٛدِ خٲطرٕ بناونہٕ آمُت منصوٗبہٕ مُقابل تۄہہِ باسِوٕ زِ تُہۍ گٔیوٕ تس نِش سٮ۪ٹھاہ دوٗر، مگر بٔڑ کتھ چھِ بھروسہٕ آسُن۔ زانان چھِو، گۄڈٕ گۄڈٕ پیوٚو سٮ۪ٹھاہ مُصیٖبت تہِ تُلُن۔ مطلب، بہٕ ٲسٕس منسٹری ہٕنٛدِس میل باکسس تام کٔژِ لٹہِ گژھان تہٕ تتھ منٛز اوس نہٕ کِہیٖنۍ آسان۔ تہٕ یِتھ پٲٹھۍ ٲس سٮ۪ٹھاہ مایوٗسی سپدان، مگر خۄدایَن نِبوو کیٛاہ وعدٕ پنُن؟ پٔزۍ پٲٹھۍ نِبوو خۄدایَن پنُن وعدٕ۔ تہٕ از چھِ أسۍ ییٚتٮ۪ن تَمہِ ٹی وی دٔسۍ، یۄس زَن سانہِ منسٹری ہٕنٛز اکھ بوٚڑ حصہٕ چھُ، ییٚمہِ دٔسۍ أسۍ سٲرسٕے دُنیاہَس منٛز تام وٲتِتھ چھِ ہٮ۪کان۔ زانان چھِو، خۄدایَن سوٗز اَسہِ دِلَس منٛز ناد، تہٕ اَسہِ چھُ کُنہِ ساتہٕ باسان زِ یہِ چھُ کرناوُن چھُ یژھان، تہِ گوٚژھ فوراً سپدُن یا گوٚژھ سہل بنُن۔ ییٚمہِ خٲطرٕ تہِ تٔمِس بُلٲومٕتۍ آسن، تُہۍ چھِو وٕچھان زِ سُہ چھُ پوٗرٕ کرنہٕ باپتھ سٮ۪ٹھاہ مرحلہٕ طے کرٕنۍ پٮ۪وان۔ یہِ اوس مُشکِل۔ بہٕ چھَس پرٛٮ۪تھ ساتہٕ وَنان زِ مےٚ چھُ لۄکچہِ جایہِ پٮ۪ٹھ جلسہٕ بُلومُت، بینکویٹ سینٹر تہٕ لۄکٹِس ہالس منٛز۔ یاد آسِوٕ، میانہِ أکِس اجلاسس دوران پیوٚو دۄہے راتہٕ پٮ۪ٹھ شیٖن تہٕ کُل ٲسۍ نَو شخص آمٕتۍ۔ سۄ جاے ٲس اِلینا تہٕ پانٛژو شخصو سۭتۍ کریو شروٗع تہٕ اوسُم نہٕ تَوٕ کِنۍ زیادٕ جوش۔ مےٚ چھُ یاد زِ سٲنِس أکِس جلسس منٛز ٲسۍ لوٗکھ مۄردٕ ہِوۍ تہٕ تَتہِ نیرنَس پتہٕ سوٗنٛچ مےٚ زِ ڈیوَس بڑراو حوصلہٕ، شاید آسَن لوٗکھ تعلیٖم تہٕ کیسٹ نِمٕتۍ۔ کینٛہہ قدم برٛونٛہہ، کینٛہہ قدم مےٚ سوٗنٛچ، وۄنۍ ہیٚکہِ اَمہِ کھۄتہٕ زیادٕ خراب کینٛہہ ٲسِتھ، مگر زانان چھِو، بہٕ چھَس یِہوٚے زیادٕ تعریٖف کران زِ خۄدایَن دِژ نہٕ ہٮ۪مت ہارنہٕ۔ سُہ بیوٗٹھ مےٚ ہٮ۪مت دِوان، تہٕ وۄنۍ چھَس بہٕ ٹی وی یَس پروگرام دٔسۍ تہِ دُنیاہَس پٮ۪ٹھ تَمِچ گوٲہی میلان۔ گۄڈٕنِچ لَٹہِ چھُ مےٚ یاد، خٲر، کیٛاہ چھُ مےٚ یاد، بھارت گٔیَس نہٕ بہٕ گۄڈٕنِچ لَٹہِ کینٛہہ۔ بہٕ چھَس واریاہے لَٹہِ گٔمٕژ، مگر 5 ؤری پَتہٕ ٲسۍ تور سٮ۪ٹھاہ لوٗکھ آمٕتۍ۔ تہٕ مےٚ چھُنہٕ مَشومُت أکِس سٹیجَس پٮ۪ٹھ کھڑا گژھُن یا تِمَن لَچھِ بٔدٮ۪ن لوٗکَن کیُتھ چھُ باسان أکِس مٲدانَس منٛز کھڑا گژھُن، یِمَن نہٕ تُہۍ زٕہٕنۍ تہِ سَمکھیمٕتۍ چھِو، مگر تِم چھِ آمٕتۍ زِ ٹی وی سِگنَل نیرِ ییٚمہِ سٹوڈیو منٛز سیٹلایٹ تہٕ اَکہِ الگ نیٹ ورک ذٔریعہٕ چھِ سٲرسٕے دُنیاہَس واتان۔ سونٛچان چھَس زِ خۄدایَن چھُ اَسہِ اَکھ دُنیاہُک عجیٖب موقعہٕ دیُتمُت۔ میون مطلب چھُ زِ أسۍ سٲری چھِنہٕ یِہوٚے پٲغام دُنیاہَس تام واتناوان خٲطرٕ چھِنہٕ بُلٲومٕتۍ خۄدایَن۔ یہِ چھَنہٕ فقط میٛانہِ یٲژ کٲم، یہِ چھِ سارنٕے ہٕنٛز کٲم۔ تہٕ زانان چھِو، کمال چھُ یہِ زِ خۄداے چھُ سٲنۍ آواز دوٗر دوٗر تام واتناوان، ریڈیو، ٹی وی تہٕ انٹرنیٹ دٔسۍ۔ زانان چھِو، وۄنۍ ہٮ۪کو أسۍ ساسہٕ بٔدٮ۪ن لوٗکن تام ٹیلی ویژن پٮ۪ٹھ پٲغام واتنٲوِتھ، خاص کر دُنیا کٮ۪ن تِمن انزان جاین پٮ۪ٹھ، تہٕ سانہِ امہِ کوٗشش سۭتۍ چھُ کینٛژن ہٕنٛز زندگی پٮ۪ٹھ سٮ۪ٹھاہ اثر پیومُت۔ آز کل چھِ ٹیکنالوجی کِنۍ اسہِ اکھ خاص موقعہٕ میوٗلمُت۔ ایماندٲری سان چھَس بھروسہٕ کرُن یژھان زِ سانہِ پُیہِ ہٮ۪کن سٲرسٕے دُنیاہس منٛز سٲنۍ تعلیٖم ہٕنٛدِ نشریات وٕچھِتھ ہمیشہٕ۔ پٔزۍ پٲٹھۍ ہٮ۪کن وٕچھِتھ دُنیاہس منٛز۔ اکھ ڈۄڈ ؤری برٛونٛہہ ٲسٕس بہٕ زندگی منٛز پس ہٮ۪متھ گٔمٕژ تہٕ خۄدایَن ٲسٕس بیٚیہِ تہٕ بیٚیہِ التجا کران۔ مےٚ ٲس خۄد اعتمٲدی ہٕنٛز کمی، کیازِ کہِ کیٛاہ تام اوس سپدیومُت میٲنِس لۄکچارس منٛز۔ بہٕ ییٚمِس مردس نزدیٖک آیس، تٔمۍ کوٚر میون استحصال۔ خۄدایس کُن ٲسٕم تھر کٔرمٕژ۔ مےٚ اوس کرٛیچھر، بہٕ ٲسٕس نِنہٕ آمٕژ۔ پتہٕ لٔجِس بہٕ نشاور دواہن ہُنٛد استعمال کرنہٕ۔ بہٕ ٲسٕس چینل بدلاوان تہٕ مےٚ آو اکھ خیال زِ خۄداے، ژٕ کتہِ چھُکھ؟ ژےٚ ترٛٲوتھس بہٕ۔ تہٕ جایسن ووٚن ٹی وی یَس پٮ۪ٹھ، وۄنۍ ٲسِو تُہۍ یہِ سونٛچان زِ خۄدایَن ترٛٲوۍ تُہۍ۔ تُہُنٛد پروگرام وُچھ، تُہۍ ٲسوٕ کہانی بوزناوان پننہِ جدوجہد زِ خراب ورتاوس مُتعلق، تہٕ مےٚ سوٗنٛچ، سۄ چھِ زانان۔ بہٕ کیٛاہ چھَس؟ بہٕ کیٛاہ چھَس زانان؟ تُہٕنٛز آواز بوٗز گۄڈٕ ریڈیوَس پٮ۪ٹھ تہٕ پتہٕ ٹی وی یَس پٮ۪ٹھ۔ یوٚدوَے یہِ ٹھیٖک روزِ، بہٕ ہٮ۪کا تۄہہِ جویِس موج ؤنِتھ؟ مٲج جویِس۔ مےٚ اوس پَے، بہٕ ٲسٕس نہٕ تَس نِش الگ کینٛہہ، مگر گۄڈٕنِچ لَٹہِ آو مےٚ سمجھ۔ کیٛاہ آم سمجھ؟ اوہ، مےٚ توٚر اَمیُک استعمال فِکرِ۔ میون خانٛدار تہِ بیوٗٹھ تَس وٕچھنہِ، سُہ تہِ بیوٗٹھ تَس وٕچھنہِ، میون خانٛدار۔ عیسیٰ سٕنٛز بوٗزمٕژ کہانی تہٕ تُہٕنٛزِ تعلیٖم سۭتۍ چھُس زُوان۔ آ، تُہٕنٛزِ تعلیٖم سۭتۍ دُبارٕ زُوان۔ میانہِ ماجہِ ووٚن زِ بہٕ روزٕ پوٗرٕ زِندگی پریشٲنی منٛز۔ مےٚ پَزِ فقط سکوٗنٕچ وۄمید تھاوٕنۍ تہٕ بس۔ تہٕ ییٚلہِ تۄہہِ ووٚنوٕ زِ تِژھ کتھ چھِ، خۄداے چھُ بیٚیہِ سٮ۪ٹھاہ کینٛہہ دِلس منٛز، ییٚمِچ زِدٕ مثال ژٕ چھکھ، تہٕ تیٚلہِ میوٗل مےٚ گۄڈٕنیُک قدم تُلنہٕ خٲطرٕ سٮ۪ٹھاہ حوصلہٕ چانہِ دٔسۍ۔ تہٕ 16 وٕہٕرۍ پتہٕ بدلے میٲنۍ زندگی پوٗرٕ پٲٹھۍ۔ تہِ چھِ خۄدا سٕنٛز کریٖمی۔ بہٕ چھُس خۄدا سُنٛد شُکر کران امہِ خٲطرٕ۔ یہِ چھُ کمال، کمال۔ خۄدایا، بہٕ چھُس چون سٮ۪ٹھاہ شُکر گُزار۔ بہٕ ٲسٕس 15 ؤرین پننِس خانٛدارٕ سٕنٛدِ خٲطرٕ دُعا منٛگان۔ تَمہِ رٲژ آو سُہ کانفرنسہِ منٛز، پوٚک برٛونٛہہ تہٕ بچٲو۔ آ، یہِ چھُ کمال سٮ۪ٹھاہ۔ تُہُنٛد 6 رٮ۪تن ہُنٛد ٹی وی پروگرام یہِ کوٚر، تہِ ہٮ۪کو نہٕ 21 ؤری ہٕنٛدٮ۪ن علاجن تہِ کٔرِتھ۔ بہٕ چھَس سٮ۪ٹھاہ احسان مند، بہٕ چھَس سٮ۪ٹھاہ احسان۔ یہِ چھُ کمال، اَمی خۄداے سُنٛد۔ پننٮ۪ن جذباتن گژھِ نہٕ لور آسُن، بالکل گژھِ نہٕ آسُن۔ تِم گژھن قوبوٗوَس منٛز تھاوٕنۍ۔ شاید پزِ تبلیغ کرنس مُتعلق سونٛچُن۔ بہٕ چھَس نہٕ گواہن ہُنٛد بوٗزِتھ زٕہٕنۍ تھکان۔ کۭتیاہ لوٗکن چھُ دُنیاہَس منٛز اثر پیومُت میانیو یِمو کانفرنسو علاوٕ۔ بہٕ چھَس پرٛٮ۪تھ ساتہٕ کیمراہَس پتہٕ تہٕ مےٚ چھُ یہِ ثبوٗت بوزُن خۄش کران تہٕ بہٕ یوٚدوَے بیٚیہِ کینٛہہ بوزٕ تہٕ سُہ آسہِ سٮ۪ٹھاہ زبر۔ زانان چھِو زِ ایران تہٕ بسطِ مشرقی دُنیاہَس چٮ۪ن کینٛژن جاین تام واتُن چھُ مُشکِل، مگر سیٹلائٹ دٔسۍ چھِ ہٮ۪کان أسۍ وٕچھِتھ۔ کم از کم دۄہس اکہِ لٹہِ چھِ أسۍ وٕچھان۔ تمہِ ساتہٕ اکہِ ایرٲنی زنانہِ کوٚر فون تہٕ ووٚنُن أکِس موجود شخصہٕ سُنٛد، یُس زن وُنیُک تام جویہِ سٕنٛدۍ پروگرام چھُ وٕچھان تہٕ تعلیٖم تہِ وٕچھان، تہٕ تسٕنٛز زندگی منٛز بدلاو آو۔ پادٕرۍ ووٚننس، خٲر، پننیو دوستو دِژ گوٲہی زِ تُہنٛز زندگی کِتھ کٔنۍ بدلے، تہٕ تٔمۍ ووٚن، نہ، مےٚ چھنہٕ امِچ ضروٗرت۔ تہٕ تٔمۍ ووٚن، ویسے پزِ کرُن، یوٚدوَے ژےٚ کانٛہہ بدلاو اوے تہٕ لوٗکن پزِ ونُن۔ زنانہِ ووٚننس، نہ، مےٚ پزِ نہٕ ونُن، کیازِ کہِ میون خانٛدار چھُ تہِ کران۔ تٔمۍ ووٚن دُبارٕ، خٲر، تَمیُک کیٛاہ مطلب چھُ؟ کیٛاہ چٲنِس خانٛدارس چھا بھروسہٕ؟ تٔمۍ ووٚن، نہ، تس چھُنہٕ بھروسہٕ، مگر سُہ چھُ کُنہِ ساتہٕ مُسلِم خاندانس کُن اجتماع وقتہٕ ونان، تُہنٛدِس خانٛدارس منٛز یا خانٛدارنہِ منٛز چھا کانٛہہ مسلہٕ؟ تہٕ تیٚلہِ چھُ میٲنِس علاج۔ اکھ زنان چھِ یَتھ چینلہِ پٮ۪ٹھ بولان، تہٕ سُہ ہیٚکہِ تُہٕنٛز خانٛدارنہِ ہُنٛد دِل، تَسٕنٛز زِندگی بدلٲوِتھ، تہٕ سُہ ہیٚکہِ میٛانہِ خانٛدارنہِ ہٕنٛدۍ پٲٹھۍ جان بٔنِتھ۔ مےٚ آو یہِ سوٗنٛچِتھ اَسُن زِ تَس چھَنہٕ بدلاونَس منٛز کانٛہہ تہِ دِلچسپی، مگر خوشی چھےٚ یہِ زِ خانٛدارنہِ بدلیس۔ تہٕ پتہٕ چھُ سُہ پننٮ۪ن دوستن ونان زِ تِہنٛز خانٛدارنہِ پزِ پروگرام وٕچھُن، کیازکہِ تس نِش چھِ زنان سۄ یۄس کرٛکھ دِوان، تس چھِ سُہ عزت کران تہٕ سۄ چھِ گرس تہٕ پننِس عیالس تہِ وٕچھان۔ تہٕ ٲخری کتھ ہیٚکہِ تٔمۍ فون وٲلۍ، کیٛاہ تۄہہِ اوسوٕ سوٗنٛچمُت زِ ایران کِس مُسلمانس کیٛاہ دِن پننٮ۪ن دوستن تُہنٛزن تعلیٖمن ہُنٛد طاقت وٕچھِتھ؟ تُہُنٛد پروگرام وٕچھِن گوٲہی تہٕ مےٚ دِن دُبارٕ وننہٕ، خۄداے سٕنٛدۍ طریٖقہٕ چھِنہٕ زٕہٕنۍ ختم گژھان لوٗکن تام واتناونس منٛز تہٕ تس پانناونس منٛز۔ زانان چھِو زِ گۄڈٕنیُک پٲغام بٲگراونہٕ باپتھ ووٚن خۄداین تیٚلہِ، ییٚلہِ تُہۍ دُعا مٔنٛجوٕ، وۄنۍ کیٛاہ کرٕ بہٕ؟ تہٕ خۄداین ووٚن، وَن، بہٕ چھُس تِمن لول بران۔ تہٕ یہِ چھُ از تہِ زبردست پٲغام۔ تہٕ بہٕ چھَس سونٛچان زِ خۄدا چھُ ٹی وی منسٹری ہُنٛد استعمال اَوٕ کِنۍ کران زِ دُنیا کٮ۪ن لوٗکن، گرِکٮ۪ن پتہٕ کھۄرِ ہٕنٛدۍ لوٗکن تہٕ نٮ۪صٕف دُنیا کٮ۪ن لوٗکن پزِ یہِ زانُن پٔزۍ پٲٹھۍ۔ تہٕ از یِم لوٗکھ یہِ وٕچھان چھِ، مطلب، أزِکۍ سٲری ناظریٖن چھِ لولٕکۍ بۄچھِ، کیازکہِ ساروی کھۄتہٕ زیادٕ چھِ اَسہِ اَمِچ ضروٗرت۔ بہٕ چھَس یہِ وَنُن یَژھان زِ خۄداے چھُ تُہُنٛد لول کُنہِ شرطہِ ورٲے، پٔزۍ پٲٹھۍ کُنہِ شرطہِ ورٲے، سُہ چھُ تۄہہِ یَژھان۔ سُہ ترٛاوِ نہٕ تۄہہِ زانٛہہ تہِ لول بَرُن، سُہ ہیٚکہِ نہٕ تۄہہِ کمٲوِتھ۔ خۄداے سٕنٛدِ لولَس پٮ۪ٹھ چھُ تۄہہِ حق۔ اگر کانٛہہ میلہِ تۄہہِ ضروٗر یہِ لول اَکہِ نذرانہٕ پٲٹھۍ، یُس زَن تُہنٛدِس زُوَس ٹھیٖک کَرِ۔ تہٕ بہٕ ہٮ۪کہٕ ؤنِتھ زِ یہِ سمجھُن کوٗتاہ طاقتور چیٖز چھُ کہِ کرور بٔدۍ لوٗکن خٲطرٕ زِ خۄداے چھُ تِمن یژھان۔ آ، پٔزۍ پٲٹھۍ۔ میٛٲنۍ کِنۍ ییٚلہِ لوٗکھ چھِ گرن منٛز یہِ پروگرام وٕچھان، یُس زن تِمن ٹی وی یَس پٮ۪ٹھ یِوان چھُ، تہٕ تُہُنٛد سونٛچنُک دایرٕ چھُ پٔزۍ پٲٹھۍ شُکرانہٕ آسان۔ پٔزۍ پٲٹھۍ ییٚلہِ تِم یہِ پروگرام وٕچھان چھِ، تِہُنٛد سونٛچُک دایرٕ چھُ سٮ۪ٹھاہ شُکرانہٕ آسان۔ خٲر زانان چھِو، یہِ چھُ بس میانہِ باپتھ، مگر تِم لوٗکھ یِم سانہِ منسٹری ہٕنٛدۍ بُنیاد چھِ تہٕ یِم زن سٲنۍ مددگار چھِ بنٕنۍ یژھان، یہِ چھُ پٔزۍ پٲٹھۍ کمال۔ تہٕ یہِ واقعی چھُ انویسٹ کرُن لایق۔ سُہ کیازِ چھُ؟ سٮ۪ٹھاہ لوٗکھ چھِ ضروٗرت زِ تعلیٖم بوزنٕچ۔ خٲر بوٗزِو، تہٕ زیادٕ لوٗکن پزِ یہِ بوزُن، تہٕ چرچ پیٚیہِ نہٕ گژھُن، سارنٕے لوٗکن پیٚیہِ بوزُن، تہٕ چرچ پیٚیَکھ نہٕ گژھُن۔ تہٕ خٲر کانٛہہ مہ مٲنِن پۄختہٕ، ییٚلہِ زن ٹی وی وٕچھان چھِو، یُس زن خۄداے تُہنٛدِ خٲطرٕ مُمکِن بنوو، تٔمۍ چھُ دوٚیمٮ۪ن لوٗکن خٲطرٕ تہِ مُمکِن بنوومُت، ییٚمیُک حصہٕ بنُن چھُ سٮ۪ٹھاہ ضروٗری۔ یِمن پروگرامن ہٕنٛز شروٗع سپدن برٛونٛہہ ٲسوٕ تُہۍ دُعا منٛگان زِ یِم پروگرام گژھن نہٕ زانٛہہ مسٲوی بوزٕنۍ، پٔزۍ پٲٹھۍ۔ خٲر زانان چھِو، دُنیاہَس منٛز چھُ کُنہِ تہِ جایہِ چھُ خۄداے اَسہِ تام واتنُک پرٛٮ۪تھ کانٛہہ طریٖقہٕ استعمال کران۔ ییٚمہِ لۄکچہِ بریک پتہٕ وَنہٕ بہٕ تۄہہِ اکھ کہانی زِ کِتھ پٲٹھۍ کوٚر خۄداین میانہِ آوازِ ہُنٛد استعمال أکِس زنانہِ ہٕنٛدِ زۄنہٕ باپتھ۔ خٲر، منسٹری ہٕنٛز شروٗعات کِنۍ چھُ اَسہِ جویس مایر منسٹری منٛز لوٗکن ہٕنٛز زندگی یہِ وۄمید دِنہٕ خٲطرٕ یہِ سورُے کینٛہہ کوٚرمُت۔ وٕچھِو، یَتھ کہانی منٛز کِتھ پٲٹھۍ کرنوو خۄداے سٕنٛدۍ لفظن اَکہِ غٲر معموٗلی طریٖقہٕ اَسہِ أکِس مددگار سُنٛد تعارُف۔ بہٕ ٲسٕس پوٗرٕ زندگی روحانیت ژھانٛڈان۔ بہٕ چھَس أڑٕے یہوٗدی تہٕ أڑ مسیحی خاندانس منٛز بڑیمٕژ تہٕ میٲنۍ مٲلۍ ماجہِ نِش نس ٲسنس بہٕ زانٛہہ کالہِ تہِ چرچ نیٖمٕژ پٔزۍ پٲٹھۍ۔ بہٕ ٲسٕس لۄکٕٹ تہٕ ہمسایہِ شُرۍ بنیو یوٚدوَے ژٕ چھَکھ نہٕ بپتسمس آمٕژ تہٕ خۄدایَس پَزِ ناوُن ژےٚ۔ تس سٕنٛدِ خٲطرٕ چھَکھ نہٕ ژٕ حٲضِر۔ مےٚ روٗد سٮ۪ٹھاہ کالس تس پٮ۪ٹھ یقیٖن۔ ییٚلہِ بہٕ 30 ؤرِش وٲژٕس تہٕ دوٚیمہِ لٹہِ کوٚرُن مےٚ زبردست دود تہٕ تتہِ پٮ۪ٹھ ہیوٚت مےٚ سکوٗن کُن طریٖقہٕ سنجیدگی سان ژھانٛڈُن۔ تہٕ مےٚ ووٚن، میانہِ زندگی کُس سنا چھُ پتہٕ لوٚگمُت؟ بہٕ چھَس نہٕ زانان زِ کیٛاہ چھُ سپدان۔ مےٚ اوس آرام ضروٗرت تہٕ کینٛہہ جواب تہِ اوس نہٕ۔ تہٕ دُنیاہَس منٛز کۭژاہ وَتھ چھِ یِژھٕ؟ مےٚ کوٚر مشربی مذہب، بودھ دھرمُک مُطالعہٕ تہٕ 5 ؤرین منٛز گٔے مےٚ حالت بیٚیہِ ہن تہِ خراب تہٕ تِمن نِش اوس نہٕ کانٛہہ تہِ جواب۔ پٔزۍ پٲٹھۍ، مےٚ کوٚر تَمیُک مُطالعہٕ، یُس زن بودھ دھرم اوس، تہٕ کِہیٖنۍ اوس نہٕ جواب تِمن نِش۔ میٲنۍ حالت کیٛازِ گٔے خراب؟ کتھ چھِ سن 2000ٕچ۔ بہٕ ٲسٕس اَکہِ دۄہ صُبحس سونٛچان کہِ بہٕ کیٛاہ کرٕ وۄنۍ۔ یا شاید سنہٕ 2000ٕچ کتھ، تہٕ بہٕ ٲسٕس سونٛچان، اَکہِ دۄہ صُبحس چینل بدلاوان تہٕ پروگرام اوس شاید لفظس منٛز زندگی، جویس مایرِ ہُنٛد ٹی وی شو، تہٕ مےٚ بوٗز سۄ آواز تہٕ شاید مےٚ گوٚو زوٚن اوٗرۍ کُن، کیٛازِکہِ بہٕ ٲسٕس ساوُتھ امریکہٕچ اکھ زنانہٕ، أکِس زنانہِ مُتعلق یۄس وۄنۍ نیو یارکس منٛز روزان چھِ، اکھ ناول لیکھان۔ مےٚ سوٗنٛچ، سۄ آواز ہیٚکہِ میٛانہِ کِنۍ کِردار خٲطرٕ دِلچسپ ٲسِتھ۔ سۄ ٲس تَمہِ ساتہٕ عیسیٰ سٕنٛزِ آزمٲیشہِ مُتعلق وَنان، زَن اوس عیسیٰ شیطان وَنان تہٕ شیطان عیسیٰ ہَس وَنان۔ مےٚ سوٗنٛچ زِ یہِ چھِ زَن پاگل گٔمٕژ۔ پَتہٕ اوسُم نہٕ کٔمۍ سٕنٛز تہٕ کَس ٲس کَران۔ مےٚ بدلوو چینل، مگر چینل بدلاونہٕ وِزِ تنبلیوم دِل۔ پَتہٕ آو مےٚ سمجھ زِ یہِ ٲس ٹی وی دٔسۍ تبلیغ کرن واجٮ۪ن۔ تہٕ مےٚ سوٗنٛچ، مےٚ ہیٚکہِ نہٕ اَمہِ سۭتۍ کانٛہہ تہِ دِلچسپی ٲسِتھ۔ مےٚ ہیٚژ نہٕ دِلچسپی بڑٕنۍ تہٕ تٔمۍ سٕنٛدۍ لفظو کِتھ پٲٹھۍ کوٚر مےٚ مدد، یہِ چھُم نہٕ سمجھ یِوان۔ مےٚ چھُ باسان، مسیح زٲنِتھ تہٕ نہٕ زٲنِتھ زِ وُنہِ ہُنٛد مُقابلہٕ کرنس چھِ فرق پٔزۍ پٲٹھۍ۔ میٲنۍ مٲج گُزرے سپٹمبر کِس رٮ۪تس منٛز۔ اَکہِ لٹہِ آو نرسنگ ہوم پٮ۪ٹھ فون، سۄ چھِ سٮ۪ٹھاہ زیادٕ بٮ۪مار۔ بہٕ دوریس نرسنگ ہوم تہٕ تسٕنٛز حالت ٲس نہٕ ٹھیٖک۔ مےٚ مٔنٛج دُعا زِ بہٕ گٔیَس تٔمۍ سٕنٛدِ گُزرن برٛونٛٹھ توٚتام واتان، سۄ بچایہِ کِنہٕ نہ۔ مگر بہٕ ونہٕ ہا تس عیسیٰ ہس مُتعلق۔ بہٕ وٲژٕس تس، ووٚنُم، پیٚیِم چھُم یاد، سۄ ٲس مشیٖنو وٲجمٕژ تہٕ ووٚننم آ، تہٕ تسٕنٛدِ وننہٕ سۭتۍ میوٗل مےٚ سکوٗن۔ مےٚ سپُد پننہِ ماجہِ پٮ۪ٹھ سٮ۪ٹھاہ فخر۔ بہٕ چھَس جویس میئر سٕنٛز منسٹری ہٕنٛز اکھ موٗجوٗب احسان مند زِ بہٕ چھَس نہٕ چینل بدلاوان تہٕ بہٕ ہٮ۪کہٕ ہن امہِ ورٲے عیسیٰ سُنٛد رحم و کرم وٕچھِتھ تہٕ میانہِ زندگی منٛز آسہِ ہے بدلاو کینٛہہ برٛونٛہہ زامُت۔ یوٚدوَے بہٕ کٲنٛسہِ مدد کٔرِتھ دۄیہِ خٲر بنہٕ تہٕ سٮ۪ٹھاہ زبر روزِ۔ پٔزۍ پٲٹھۍ، مےٚ چھِ یاد پٮ۪وان سۄ مٲج، ییٚلہِ سۄ مٲج تہٕ تٔمۍ ووٚن مےٚ آ، ییٚلہِ مےٚ تٔمِس عیسیٰ ووٚن۔ مےٚ سپُد سٮ۪ٹھاہ فخر تٔمِس پٮ۪ٹھ، پٔزۍ پٲٹھۍ۔ وۄنۍ وَنو بہٕ تۄہہِ، بہٕ چھَس جویس میئر سٕنٛز منسٹری ہٕنٛز اکھ۔ اَمہِ موٗجوٗب چھَس بہٕ سٮ۪ٹھاہ احسان مند تس چینل بدلاونہٕ خٲطرٕ، تہٕ بہٕ چھَس نہٕ اَمہِ ورٲے کِہیٖنۍ کران، عیسیٰ سُنٛد رحم و کرم وٕچھِتھ۔ تہٕ میانہِ زندگی منٛز آسہِ ہے یِہوے پٔزۍ پٲٹھۍ بدلاونُک برٛونٛز آمُت۔ مےٚ سوٗنٛچ، پٔزۍ پٲٹھۍ یِہوے چھُ میون بدلاو آمُت میانہِ زندگی منٛز۔ یوٚدوَے بہٕ کٲنٛسہِ مدد کٔرِتھ دۄیہِ خٲر بنہٕ تہٕ سٮ۪ٹھاہ زبر روزِ، ییٚلہِ بہٕ مدد کرٕ کٲنٛسہِ، روزِ سٮ۪ٹھاہ زبر، بہٕ ہٮ۪کا کٲنٛسہِ مدد کٔرِتھ۔ بہٕ زانہٕ نہٕ بیٛاکھ، اَمیُک کیٛاہ چھُ پہلوٗ بیٛاکھ، مگر یہِ روزِ زبر اگر بہٕ کٲنٛسہِ مدد کرٕ۔ تہٕ تۄہہِ کر زونوٕ گۄڈٕنِچ لٹہِ زِ تۄہہِ چھُ باسان زِ تُہۍ چھِو سنکی پٔزۍ پٲٹھۍ؟ یہِ چھُ مزٕدار پٔزۍ پٲٹھۍ، کیٛازِکہِ سپُد چھُ گۄڈٕنِچ لٹہِ۔ زانٛہہ نہٕ گۄڈٕنِچ لٹہِ سپُد مےٚ سۭتۍ۔ یہِ چھُ صاف جٲیزٕ، خۄداے سٕنٛدِ دٔسۍ چھَس بہٕ ییٚمہِ پروگرام کِنۍ بیوٚن بیوٚن کہانی بوزناوان۔ مگر یہِ بوزُن تہِ چھُ جان لگان زِ خۄداے یِہُنٛد استعمال چھُ یژھان کرُن، تِہنٛدِس دِلس منٛز کِتھ پٲٹھۍ چھُ بیول وَوان تہٕ بدلاو چھُ اَنان تِہنٛدِس دِلس منٛز۔ یہِ چھُ بڑٕ عجیٖب۔ أکۍ شخصن ووٚن اَسہِ زِ سُہ اوس نشس منٛز، نٮ۪صٕف رٲژ کیُتھ اوس سُہ چینل بدلاوان۔ میون پروگرام وٕچھِتھ اوس مےٚ پٮ۪ٹھ تہٕ سوٗنٛچُن، یہِ چھِ بے وقوٗف تہٕ کٔرٕن چینل بدلاونٕچ کوٗشِش، مگر سۄ چینل بدلییَس نہٕ۔ پتہٕ کریون ٹی وی بنٛد۔ سُہ تہِ گوٚو نہٕ بنٛد۔ پٔزۍ پٲٹھۍ گوٚو نہٕ بنٛد سُہ تہِ۔ آواز یۄس نہٕ کم کٔرٕن، سۄ تہِ گٔیَس نہٕ کم۔ رِموٹٕچ بیٹری تہِ بدلٲوٕن تہٕ تیُتھ میون پروگرام اَنٛد ووت تہٕ سورُے گوٚو۔ پٔزۍ پٲٹھۍ گوٚو سورُے ٹھیٖک، یُتھُے میون پروگرام اَنٛد ووت تہٕ پٔزۍ پٲٹھۍ گوٚو تَمی ساتہٕ سورُے ٹھیٖک۔ یہِ سورُے ووٚن تٔمۍ شخصن، بہٕ چھَسو نہٕ غلط وَنان۔ تٔمی ووٚن، یہِ چھَنہٕ غلط۔ سُہ اوس زانان زِ اَتھ پَس پُشُت چھُ خۄداے۔ سُہ اوس تیُتھ کھوٗژمُت زِ تَس ٲس پَنٕنۍ اُلمت، تہٕ تَمہِ پَتہٕ مون تٔمۍ زِ یہِ اوس عیسیٰ سُنٛد رحم و کرم۔ پٔزۍ پٲٹھۍ یہِ اوس عیسیٰ سُنٛد رحم و کرم۔ خۄداے چھُ تِمن لوٗکن تام واتان، یِم تَس پرٛاران چھِ۔ سُہ چھُ ہمیشہِ واتان تِمن تام، یِم تَس پرٛاران چھِ۔ سُہ چھُ واتان۔ تہٕ یہِ کرنہٕ خٲطرٕ چھُ خۄداے نوٚو طریٖقہٕ ژھانٛڈان۔ سُہ چھُ اَسہِ واریاہ موقعہٕ دِوان نوِ طریٖقو، مثلاً آن لاین سانہِ ویب سایٹہِ دٔسۍ، سماجِچ میٖڈیا دٔسۍ۔ پٔزۍ پٲٹھۍ آسان لگ بگ اَسہِ 1.5 ملین کھۄتہٕ زیادٕ فیس بُکس پٮ۪ٹھ دوست۔ پٔزۍ پٲٹھۍ آسان 14 لچھ، مےٚ پرٛژھ اوترٕ کٔمِس تام۔ بڑٕ نفیٖس۔ مطلب، کوٗتاہ بہتریٖن موقعہٕ چھُ۔ أسۍ چھِ ٲخری دۄہن منٛز تہٕ یِمن دۄہن منٛز چھِ زیادٕ زانکٲری سپدان تہٕ یہِ چھُ مُقدس کِتابہِ منٛز تہِ لیکھِتھ۔ پٔزۍ پٲٹھۍ میجی مےٚ یہِ زانکٲری یِمنٕے دۄہن منٛز۔ مگر یہِ زانکٲری نہٕ کہِ اَسہِ یوت، مگر سارنٕے لوٗکن تام واتناونٕچ۔ یہِ اَسہِ عیسیٰ ہن دیُتمُت چھُ تہٕ اَسہِ پیٚیہِ یہِ سارنٕے تام واتناوُن۔ زانان چھِو، مےٚ چھِ لۄکچہِ لۄکچہِ کَتھٕ بوزناونہِ خۄش کَران، کیٛازِکہِ تۄہہِ ووٚنوٕ زِ لۄکچٮ۪ن شروٗعاتَن گژھِ نہٕ نفرت کَرٕنۍ۔ مےٚ چھُ باسان کہِ تۄہہِ چھُو یہِ ہیٚچھمُت کہِ خۄداے چھُ وَنان کہِ تُہۍ کٔرِو کٲم، بہٕ دِمو تۄہہِ عزت ہمیشہِ۔ مےٚ چھُ یاد، ییٚلہِ زَن أسۍ پپویا نِو گِنیاہَس منٛز ٲسۍ تہٕ تَتِکۍ لُکھ ٲسۍ سٮ۪ٹھاہ ہٮ۪مت دِوان۔ سٮ۪ٹھاہ لُکھ ٲسۍ تَتہِ، سٮ۪ٹھاہ لُکھ ٲسۍ۔ صحیح ووٚنوٕ تۄہہِ۔ یوٚتام تہِ نظر ٲس پٮ۪وان، یقیٖناً چھُنہٕ یِوان، یُس زَن دُعا کَرَن وِزِ دِلَس اوس مُتٲثِر کَران، کیٛازِکہِ أسۍ چھِ خۄداے سٕنٛز دُعا کٔرِتھ جان بیول وٮ۪وان تہٕ اَتھ منٛز چھِ یوٚکُت تہِ آسان۔ تہٕ أسۍ گٔے سٮ۪ٹھاہ بَڑان یوٚکتَس منٛز، برونٛٹھ پٔکۍ تہٕ بَڑان گٔے تہٕ بَڑان گٔے سٲنۍ مِنِسٹرٛی، سٮ۪ٹھاہ بٔڑ گٔے سٲنۍ مِنِسٹرٛی۔ آ، بہٕ وَنہٕ شاید دۄکھَن منٛز۔ سٮ۪ٹھاہ۔ أسۍ ٲسۍ أکِس لۄکٹِس گامَس منٛز، اَسہِ میوٗل کرٛیٖرِس کھننُک تہٕ چرچ بَناونُک موقعہٕ تہِ۔ تُہۍ گٔیوٕ تِمَن لوٗکَن سۭتۍ کَتھ کَرنہِ، ییٚتٮ۪ن زَن بَس مُشکِلَن 30 شخص ٲسۍ۔ لوٗکھ ٲسۍ کیٛاہ تام وَنان، مگر تۄہہِ بٲگرووُ سُہ پٲغام، تِمَن ووٚنوُ، مےٚ چھُ تِہُنٛد لول۔ تۄہہِ بٲگرووُ مسیح سُنٛد پٲغام تِتھ پٲٹھۍ، تِمَن لوٗکَن تہِ ہووُ رَدِ عمل، یُس بَڑٕ خوٗبصوٗرت اوس، ہووُ تۄہہِ۔ یہِ کوٚر خۄش زِ خۄدایَن تھوٚو برٛونٛہہ کَنہِ اَکھ شخص تہٕ 5000۔ تَمہِ پٲغام ہوو کمال، پٔزۍ پٲٹھۍ ہوو کمال تَمہِ پٲغامَن۔ کوٗتاہ تہِ بوٚڑ ہجوٗم ٲسۍتَن، خۄداے چھُ فردَس فردَس پٮ۪ٹھ نظر تھاوان ہمیشہِ خٲطرٕ۔ آ، بِلکُل۔ تہٕ بہٕ چھَس وَنُن یَژھان زِ یہِ پروگرام ٲسۍتَن لَچھِ بٔدٮ۪ن لُکَن تام واتان۔ مطلب، مُمکِن چھُ تِم آسَن نہٕ دۄہَے دۄہَس یہِ وٕچھان، مگر خۄداے چھُ وٕچھان، تُہۍ سَمجھِو یہِ کَتھ۔ مےٚ چھُ اَتھ پٮ۪ٹھ پوٗرٕ یقیٖن چھُ مےٚ، تُہۍ سَمجھِو یہِ کَتھ۔ أسۍ چھِنہٕ دُنیاہٕچ کَتھ کَران، خۄداے چھُ وٕچھان، تُہُنٛد ناو چھُ زانان، تُہٕنٛز ضروٗرت چھُ سَمجھان، تُہٕنٛز دُعا چھُ بوزان، پٔتمٮ۪ن دۄہَن ہٕنٛدۍ زخم چھُ ٹھیٖک پٲٹھۍ زانان۔ مےٚ ووٚن گۄڈَے، خۄداے چھُ یَژھان، تَس چھُ پَرواے، تَس چھُ تُہٕنٛدِ خٲطرٕ کمالُک منصوٗبہٕ، یُتھ نہٕ شیطان ژوٗرِ ہُنٛد موقعہٕ دِیہِ، پٔزۍ پٲٹھۍ مہ دِیہِ موقعہٕ۔ آ، مےٚ چھُ یاد، یوٗت وقت تہِ ییٚتہِ شُرۍ یِم زَن دِلَس منٛز روزان تہٕ زانان چھَس زِ توتہِ آسَن یِتھی کینٛہہ یاد۔ اَکھ کَتھ چھَنہٕ مےٚ زانٛہہ تہِ مَشان کمبوڈیا کِس تَس ڈسٹ بِنَس منٛز شُرٮ۪ن ہُنٛد روزُن، ژھۄٹَس منٛز لوٗکَن ہُنٛد روزُن۔ کچرٕ سماجَس منٛز آسان کم از کم 3000 لوٗکَن دۄہَس چھِ ژھۄٹھ ژھانٛڈان تِم تہٕ راتَس چھِ کچرٕ گاڑِ ہُنٛد اِنتظار کران آسان ہمیشہِ تِم۔ پٔزۍ پٲٹھۍ چھِ کچرٕ گاڑِ ہُنٛد اِنتظار آسان، سٮ۪ٹھاہ خوفناک۔ تہٕ تَتہِ ٲسۍ یقیٖناً یِوان تہٕ بہٕ چھَس احسان مند پنٛنٮ۪ن مددگارَن ہٕنٛز تِژھ حالژِ منٛز کانٛہہ سُدھار اَننَس لایق بناونٕکۍ۔ تِژھ حالت وٕچھِنۍ وَنہٕ بہٕ کٲنٛسہِ کیٛاہ پَزِ کینٛہہ کَرُن۔ پٔزۍ پٲٹھۍ چھُ سٮ۪ٹھاہ خوفناک یہِ۔ بہٕ چھَس نہٕ ہٮ۪کان بوٗزتھٕے سُہ، وٕچھتھٕے چھَس نہٕ۔ تِژھ حالات وٕچھِتھ وَنہٕ نہٕ بہٕ کٲنٛسہِ کیٛاہ کٲنٛسہِ پَزِ کینٛہہ کَرُن، کیٛازِکہِ بہٕ چھَس نہٕ پانہٕ تہِ ہٮ۪کان کینٛہہ کٔرِتھ۔ سُہ کباڑٕ خان چھُ تَتہِ نَسٕے، ییٚتٮ۪ن لوٗکھ روزان چھِ۔ مگر سٲنۍ بَس چھُ توٚتام پرٛٮ۪تھ دۄہ گژھان تہٕ تَتہِ کٮ۪ن شُرٮ۪ن کَران سرٛان، تِمَن دِنۍ نٔوۍ پَلو لاگنہٕ خٲطرٕ، تِمَن ہیٚکہِ زَبر کھٮ۪ن مِلِتھ پرٛٮ۪تھ دۄہ، تِمَن چھُنہٕ کھٮ۪ن ژھۄٹَس منٛز ژھانٛڈُن۔ أسۍ چھِ تِمَن عیٖسیٰ سٕنٛز تعلیٖم تہِ دِوان، معموٗلی گرٛنٛتھ تہِ پَرُن چھِ أسۍ ہیٚچھناوان تِمَن۔ وۄمید چھِ زِ تیار گٔژھِتھ نیرَن تِم اَمہِ زِندگی منٛز نٮ۪بَر۔ اَسہِ چھِ سٮ۪ٹھاہ وۄمید۔ بہٕ چھَس تۄہہِ شُکریہ یَژھان کَرُن زِ تۄہہِ کوٚروٕ تَتہِ تِمَن مدد۔ پٔزۍ پٲٹھۍ چھَسو شُکریہ کَران، تۄہہِ کوٚروٕ مدد تِمَن۔ بہٕ چھَس ایٖماندٲری سان وَنان زِ دوٚیمِس مدد کَرنَس منٛز چھُ سٮ۪ٹھاہ لُطف یِوان۔ پٔزۍ پٲٹھۍ، تۄہہِ کوٚروٕ سٮ۪ٹھاہ مدد تہٕ بَڑٕ لُطف چھُ یِوان دوٚیمِس مدد کَرنَس منٛز۔ اَتھ مُقابلہٕ چھُنہٕ کِہیٖنۍ، ییٚلہِ زَن اِرادٕ آسہِ نیک تہٕ دِل آسہِ صاف، یوٚدوَے تُہۍ پانہٕ بدلُن چھِو یَژھان، تیٚلہِ گژھِ پَنُن پان مٔشِتھ دوٚیمٮ۪ن تام واتُن، تِمَن مدد کَرُن۔ پٔزۍ پٲٹھۍ گژھِ دوٚیمٮ۪ن تام وٲتِتھ تِمَن مدد کَرُن۔ اگر تُہۍ پَنُن پان مٔشرِتھ یہِ کٔرِو، تیٚلہِ بدلہِ تُہٕنٛز پٔزۍ پٲٹھۍ زِندگی تہٕ تِہِنٛز زِندگی تہِ بدلہِ۔ یہِ چھُ پَزر۔ خۄدایَس دٔسۍ یہِ موقعہٕ اَسہِ دِتھ ہٮ۪کو نہٕ أسۍ یِتھ پٲٹھۍ ترٛٲوِتھ۔ کینٛہہ لوٗکھ چھِنہٕ سَمجھان یہِ۔ سٲنۍ مددگار کِتھ پٲٹھۍ چھِ اَسہِ بَنان؟ بَس، خۄداے سُنٛد ناو ہٮ۪تھ ؤنِتھ، بہٕ چھَس یَژھان جویِس مایر سٕنٛز مِنِسٹری ہُنٛد حِصہٕ بَنُن باضٲبطہٕ پٲٹھۍ۔ ؤنِو تُہۍ، بہٕ چھَس یَژھان وَنُن۔ اَسہِ چھِ تُہٕنٛز دُعا ہٕنٛز سخ ضروٗرت۔ تہٕ یہِ اوس یَژھان زِ کٔرِو اَسہِ مدد، کیٛازِکہِ تُہٕنٛز پٲنٛسہٕ چھِ جان جان کامٮ۪ن منٛز بکار یِوان۔ أسۍ چھِ اَصلی دُنیاہَس منٛز روزان تہٕ لُکَن کُن چھِ وٕچھان زِ أسۍ چھِ مسیحی تہٕ لُکَن ہٕنٛز مدد چھُ کَرُن۔ تِم چھِنہٕ اَسہِ کِہیٖنۍ مُفت دِوان۔ لُکَن مدد کرنہٕ خٲطرٕ گژھِ پونٛسہٕ تہٕ اَمہِ کھۄتہٕ بہتر جاے کۄس آسہِ؟ مُقدس کِتاب چھِ تَتھ جایہِ پونٛسہٕ لگاوُن منع کران، ییٚتہِ زنٛگار آسہِ لوٚگمُت۔ أسۍ چھِ مددگارن شُکریہ کران۔ أسۍ چھِ تُہُنٛد لول۔ تُہۍ چھِو سانہِ خٲطرٕ ملوٕنۍ۔ پٔزۍ پٲٹھۍ چھِ أسۍ تۄہہِ مدد کران، تۄہہِ چھُ لول اَسہِ تُہُنٛد، تُہۍ چھِو سانہِ خٲطرٕ ملوٕنۍ۔ یوٚدوَے تُہۍ سٲنۍ مددگار چھِو نہٕ تہٕ تُہۍ بٔنِو آز سٲنۍ مددگار۔ معلوٗم چھُ زِ اَکہِ لَٹہِ صحیح کٲم کرنہٕ سۭتۍ چھَنہٕ کانٛہہ فرق پٮ۪وان۔ تیٚلہِ چھِ پٮ۪وان، ییٚلہِ أسۍ سۄ گَرِ تہٕ گَرِ کَرو ہمیشہِ، تیٚلہِ چھِ فرق پٮ۪وان۔ بہٕ چھَس ہٮ۪مت کٔرِتھ یہِ وَنان کہِ کیٛاہ تُہۍ چھِو سونٛچان سٲنۍ مددگار بننَس مُتعلق؟ چھِو سونٛچان تُہۍ؟ بیٚیہِ یہِ وَنان تہِ کرنُک چھُ میون منصوٗبہٕ۔ وۄمید چھَم زِ خۄداے سٕنٛزِ رحمو کرمہٕ کِنۍ یِم بہٕ دۄہَے تۄہہِ حوصلہٕ دِنہِ تہٕ خوشی دِنہِ۔ ٹیلی ویژنس پٮ۪ٹھ، اَوٕ کِنۍ کٔرِو تُہۍ اَسہِ ضروٗر مدد، کیٛازِکہِ ضروٗرت مندن ہٕنٛدۍ دِلن منٛز یوٚدوَے تُہۍ خوشی بٲیِو، تۄہہِ میلہِ ضروٗر پانس خوشی، پٔزۍ پٲٹھۍ میلہِ پانس خوشی تۄہہِ۔ اگر تُہۍ تِمن مدد کٔرِو، ضروٗر دِیِو خۄداے تُہنٛدِس دِلس منٛز تہِ سٮ۪ٹھاہ خوشی۔ خٲر، بہٕ چھَس افریقہ کِس یَتھ دوٗر دراز گامس منٛز، تہٕ یوٚدوَے تُہۍ سٲنۍ مددگار چھِو، تُہۍ ہیٚکِو ؤنِتھ، أسۍ چھِ کوٗنن تام واتان۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وَٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیٛازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔